ذریعے پتھر برسا کے تباہ نہ کر دے۔ قوم نوح کی طرح آسمانوں سے سمندروں کو چالو کر کے میری قوم کو تباہ نہ کر دے۔ عائشہ أمۍ اوسُس دعا منگان، رۄبا، ییٚمہِ اوٚبرٕ بنٲوۍزٮ۪ن اسہِ خٲطرٕ رحمت، امہِ منٛز وٲلۍ زِ بارش، پتھروں سے بچا دینا۔ مگر اسہِ گوٚو مٔشِتھ، اسہِ گوٚو مٔشِتھ۔ اسہِ پوٚر قومِ نوح تہِ، اسہِ پوٚر قومِ ثمود، اسہِ پوٚر قومِ عاد، اسہِ پوٚر قومِ لوط، مگر تیٚلہِ تہِ چھِ أسۍ شۄنٛگِتھ۔ ان کی تباہی ہم سنتے ہیں، انٹرٹین کرتے ہیں، لیکن اسہِ چھُ مٔشِتھ گژھان، جس اللہ نے قوم نوح کو تباہ کیا، اس اللہ کو آج بھی طاقت ہے اس قوم کو بھی قوم نوح کی طرح تباہ کرنے کی۔ جس اللہ نے قوم لوط کو تباہ کیا، اس اللہ کو آج بھی طاقت ہے اس قوم کو قوم لوط کی طرح تباہ کرنے کی۔ جس اللہ نے قوم عاد کو تباہ کیا، اس اللہ کو آج بھی طاقت ہے اس قوم کو قوم عاد کی طرح تباہ کرنے کی۔ جس اللہ نے قوم ثمود کو تباہ کیا، اس اللہ کو آج بھی طاقت ہے اس قوم کو بھی قوم ثمود کی طرح تباہ کرنے کی۔ مگر دعا منٛگ رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یا اللہ، یِتھ کٲٹھۍ پٔتِم قوم ٲسۍ یتھ سرزمینس پٮ۪ٹھ بغاوت کران، تِہنٛز راتھ آسہٕ چٲنِس بغاوتس منٛز آسان، تِہنٛدۍ دۄہ ٲسۍ چٲنِس بغاوتس منٛز آسان، تِہنٛزٕ چشمہٕ آسہٕ، یا اللہ، تُہنٛدِس بغاوتس منٛز آسان، تِہُنٛد سونٛچُن، دٮ۪ماغ تہٕ اَتھٕ ٲسۍ آسان تُہنٛدِس بغاوتس منٛز، تِہُنٛد وۄتھُن بِہُن اوس آسان تُہنٛدِس بغاوتس منٛز۔ رۄبا، پتہٕ کٔرتھکھ ژےٚ قومِ ثمود، قومِ عاد، قومِ لوط وغیرہ بنی اسرائیل تباہ۔ یا اللہ، میٲنِس اُمتس پٮ۪ٹھ کر رحم، میٲنِس اُمت کٔرزٮ۪ن نہٕ بیک وقت اکی ساتہٕ تباہ۔ اللہ تعالیٰ ہن کوٚر دعا قبوٗل۔ فرمووُن، ٹھیٖک حظ یا رسول اللہ، بہٕ نہ حظ انہٕ چٲنِس اُمتس عذاب، مگر ہاں، ییٚلہِ یِمن ہٕنٛدۍ تہِ گۄناہ گژھن کلہٕ ہیوٚر، منٛزٕ آسے بہٕ یِمن جھلکہٕ ہاوان، منٛزٕ آسہٕ بہٕ یِمن ہٮ۪س۔ کیٛازِ؟ پروردگارس چھَنہ یہِ اُمت ٹٲٹھ، سُہ چھُنہٕ یژھان جہنمس سۭتۍ زالُن۔ سُہ چھُ انان اڑٮ۪ن علاقن منٛز سہلاب۔ کیٛاہ انان؟ سہلاب۔ ییٚمہِ انٛدٕ کٮ۪ن لُکن دپان، ہو، تُہۍ سُدھرِو، سرینگرٕ کٮ۪ن آو سہلاب۔ تُہۍ سُدھرِو، تُہۍ ہیٚیِو ہٮ۪ن۔ ادٕ أسۍ چھِ یورٕ آسان ونان، ادٕ راج باغ کٮ۪ن اوس یہِ علاج، تتہِ بدکٲری گژھان۔ سمجھ چھا یِوان؟ پننہِ گلی چھنہٕ اَسہِ یاد۔ ییٚلہِ وۄنۍ یورٕ باغن ڈونٛٹھ پٮ۪وان، تورٕ چھِ تِم ونان، دپان، ادٕ یِمن اوس غروٗر اورٕ ساوتھٕ کٮ۪ن باغن ہُنٛد، اصل چھُکھ علاج۔ تِم اسہِ خۄش، أسۍ تِمن خۄش، عبرت نہٕ لبان۔ اصل کیٛاہ اوس مین مقصد یِمن عذابن منٛز؟ لبان چھا کانٛہہ؟ وٕچھِو نبی اکرم صلی اللہ علیہ وسلمس کوٗتاہ خوف اوس۔ نتہٕ کیٛاہ ضروٗرت ٲس؟ یہِ ٲس اصل منٛز اُمتس تعلیٖم۔ کیٛاہ ٲس؟ تعلیٖم ٲس اُمتس۔ اور یِہوٚے تربیت، یِہوٚے خوف کوٚرُکھ منتقل صحابہٕ صٲبن منٛز۔ تِمن تہِ اوس یہِ خوف رگن رگن منٛز کوٗٹِتھ ووٚتھمُت۔ اکھ صحابہٕ صٲب چھُ حضرت ابو بکر صدیق رضی اللہ عنہ۔ ابو بکر صدیقس کیٛاہ چھُ وَنُن؟ گۄڈٕنیُک خلیفہٕ چھُ، روحٲنی تہِ تہٕ سیٲسی تہِ۔ ہاں، ہاں، کیٛاہ، کیٛاہ؟ روحٲنی تہِ تہٕ سیٲسی تہِ۔ بلکہِ ابو بکر چھُ روحٲنی خلیفہٕ بنٲومٕتۍ نبی صٲبو۔ کٕمو؟ سیٲسی خلیفہٕ بنٲے صحابہٕ صٲبو۔ بعض لُکن چھُ دھوکہٕ لٔگِتھ۔ یژھن بہٕ اعتراض ییٚتہِ حل کٔرِتھ۔ انٹرنیٹ کہِ ذٔریعہٕ چھُ یِوان پھٔہلاونہٕ، حضرت علی چھُ روحٲنی خلیفہٕ گۄڈٕنِکۍ، ابو بکر چھُ سیٲسی خلیفہٕ۔ یہِ چھُ غلط۔ کیٛاہ چھُ؟ غلط۔ سیاست گٔے امور سنبھالٕنۍ۔ گٔیا؟ ییٚلہِ نبی صٲب انتقال گٔے، صحابہٕ صٲبو کوٚر اتفاق، وۄنۍ کُس بناوُن خلیفہٕ؟ بنووُکھ امور۔ گوٚو سیٲسی خلیفہٕ کٕمو بنوو؟ صحابہٕ صٲب۔ مسلہٕ چھُ روحٲنی خلافتُک۔ نماز چھا سیٲسی مسلہٕ کِنہٕ روحٲنی مسلہٕ؟ چھُنا؟ نبی صٲب چھُ ٲخری عمرِ منٛز بٮ۪مار۔ ٹھیٖک چھا؟ مُدلل کتھ چھِ کران مُناظر، مگر بہٕ وَنہٕ تھوڑا کتھ جورا۔ نبی اکرم صلی اللہ علیہ وسلم مسجد ہیٚکہِ نہٕ یِتھ کینٛہہ۔ فرمووُکھ صحابہ، ابو بکرس ؤنِو، مصلے کو سنبھالے۔ یہِ چھُ بُخاریَس منٛز۔ کتہِ؟ بُخاری شریفس منٛز۔ مروا ابا بکر، ابو بکرس ؤنِو، مصلی سنبھال۔ یہِ چھا نماز امامت مسلہٕ، یہِ چھا روحٲنی کِنہٕ سیٲسی؟ گوٚو ابو بکر کٔمۍ ترٛٲے أسۍ گۄڈٕنیُک خلیفہٕ بنٲیِتھ؟ روحٲنی۔ حج چھا سیٲسی مسلہٕ کِنہٕ یہِ چھُ روحٲنی مسلہٕ؟ ییٚلہِ حجس گٔے نبی صٲب، امیر کُس بنٲیِکھ؟ ابو بکر۔ کتاب الحج تُلِو حدیث چٮ۪ن کتابن منٛز۔ امیر کُس بنٲیِکھ؟ صدیق۔ گوٚو روحٲنی خلیفہٕ کُس بنٲیِکھ؟ اکھ خاتوٗن آیہِ، یہِ چھُ ترمذیَس منٛز، بیٚیہِ تہِ چھُ کینٛژن کتابن منٛز۔ تٔمۍ پرٛژھ مسلہٕ، نبی صٲب فرمووُس پتہٕ ییٖزِ۔ تٔمۍ کوٚر عرض، یا رسول اللہ، اگر بہٕ پتہٕ آیَس، تۄہہِ زَن اوسوٕ انتقال گوٚمُت، مےٚ لٔبوٕ نہٕ تۄہہِ ییٚتہِ کینٛہہ۔ فرمووُس، ابو بکر کے پاس جانا۔ کس کے پاس؟ تٔمِس کیٛاہ مسلہٕ اوس؟ دیٖنی۔ دیٖنی مسلہٕ کِنہٕ سیٲسی؟ دیٖنی مسلہٕ۔ ترمذیَس منٛز چھُ حدیث، نبی صٲب فرماوان، "اقتدوا بالذی من بعدی ابی بکر و عمر۔" اگر مےٚ پتہٕ کٲنٛسہِ ہٕنٛز اقتدا چھو کرٕنۍ، کٔمۍ سٕنٛز کٔرۍزیو؟ ابو بکر تہٕ عمر۔ بہرحال، یہِ چھُ یِوان اعتراض اکھ شُبہ ترٛاونہٕ، حضرت علی ہسا چھُ روحٲنی خلیفہٕ، گۄڈٕنیُک سیٲسی کُس چھُ؟ ابو بکر۔ یہ بالکل دھوکہ ہے۔ یہِ کیٛاہ چھُ؟ یہِ چھُ بالکل دھوکہ۔ اَسہِ چھُ مونمُت ابا بکر صدیق روحٲنی خلیفہٕ تہٕ گۄڈٕنیُک، سیٲسی خلیفہٕ تہٕ گۄڈٕنیُک۔ نبی اکرم صلی اللہ علیہ وسلم أکِس حدیث پاکس منٛز فرمووُکھ، 10 صحابہ چھِ تِم ٹاپ 10، جنتٕچ بشارت دِژٕکھ۔ فرمووُکھ گۄڈٕنیُک، ییٚلہِ ناو ہیٚتِکھ ترتیٖب سان وٕچھِو کیٛازِ ہیٚتِکھ، کیٛازِ نبی صٲب ٲسۍ، اللہ تعالیٰ ہن ٲس فراست دِژمٕژ، فراست ٲس نا، پتہ ٲس بٕتھِ ما گژھِ اختلاف، اس لیے ہیوٚتُکھ جنتین ہُنٛد ناو تہٕ ترتیٖب سان۔ پتہٕ فرمووُکھ، صحابہ، تۄہہِ منٛز چھِ 10 جنتی، کُس حظ؟ فرمووُکھ، ابو بکر فی الجنہ۔ گۄڈٕنیُک ناو کٔمۍ سُنٛد ہیوٚتُکھ؟ پتہٕ فرمووُکھ دوٚیِم، فرمووُکھ، عمر فی الجنہ۔ پتہٕ فرمووُکھ، عثمان فی الجنہ۔ پتہٕ فرمووُکھ، علی فی الجنہ۔ اَکہِ ساتہٕ کھٔتۍ پہاڑس پٮ۪ٹھ، أکِس کنہِ پٮ۪ٹھ، سۄ ہِلے۔ یہِ چھُ بُخاریَس منٛز۔ نبی صٲب فرمووُس، او، رُک، رُک، سکوٗن کر اختیار، ژےٚ پٮ۪ٹھ چھُ اکھ نبی۔ ضروٗری کتھا، نبی صٲب اوس تتھ پٮ۪ٹھ۔ بیٚیہِ اوس ابو بکر صدیق، بیٚیہِ اوس عمر فاروق، بیٚیہِ اوس عثمان غنی، یِم ژور ٲسۍ۔ ٹھیٖک؟ گۄڈٕنیُک ناو کُہُنٛد گژھِ یُن اصوٗلی طور؟ نبی صٲبنٕے۔ نبی صٲب ووٚنُس، "او رُک، ژےٚ پٮ۪ٹھ چھُ اکھ نبی، ژٕ کیٛازِ اورٕ یورٕ تھر وایان؟ ژےٚ پٮ۪ٹھ چھُ اکھ صدیق، ژےٚ پٮ۪ٹھ چھُ اکھ صدیق، ژےٚ پٮ۪ٹھ چھِ زٕ شہیٖد۔" ژےٚ پٮ۪ٹھ کیٛاہ چھُ؟ زٕ شہیٖد۔ بعض لُکھ وَنان، ہتہٕ حظ ابو بکر کیٛازِ گۄڈٕنیُک خلیفہٕ؟ سمجھ چھا یِوان؟ اتھ چھِ جواب دِوان۔ نبی صٲبن اوس نکاح کوٚرمُت عائشہ صدیقہ سۭتۍ۔ ہیہر باب کُس اوس؟ ابو بکرے۔ ہیہر باب چھُنہٕ آسان مٲلِس بجا؟ ہاں؟ گۄڈٕنیُک خلیفہٕ چھُ مولٕے۔ شوٗبیا؟ ہاں؟ حضرت علی یس دِژٕکھ کوٗر، زامتُر چھُ آسان نیٚچوِس بجا۔ عزت کس زیادٕ کران، مٲلِس ہا کِنہٕ نیٚچوِس؟ گۄڈٕنیُک خلیفہٕ کُس چھُ؟ مولٕے، ابو بکر۔ مےٚ چھُنہٕ یہِ ٹاپِک کینٛہہ، مگر یہِ ژھٕنِو مسلہٕ کلیئر کٔرِتھ، کیٛازِ فتنُک دور چھُ، اس لیے تھٲیزیو ذہنَس منٛز ترٛٲوِتھ۔ یہِ لگہِ تۄہہِ الا ما کُنہِ ساتہٕ ضروٗرت، تَمہِ ساتہٕ پیٚیہِ تۄہہِ یاد۔ اعتراض گژھان، دَپان، نہ حظ، عمر فاروق سٕنٛز تہِ چھَنہ تیٚلہِ اکھ کوٗر نِمٕژ۔ چھا ٹھیٖک؟ أسۍ چھِ دَپان، عمر فاروق سٕنٛدِ کھۄتہٕ اوس عمرِ زیُٹھ۔ عمر فاروق سٕنٛز تہِ کوٗر ٲس نِکاحس منٛز نبی صٲبَس، ابو بکر سٕنٛز تہِ۔ گوٚو، تِم چھِ ہیہر باب، ہیہر باب چھِ آسان مٲلِس بجا۔ وۄنۍ چھُ تیٚلہِ روحٲنی مول ابو بکر تہِ، عمر فاروق تہِ۔ تِمو دۄیو منٛز وٕچھو عمرِ لحاظ کُس چھُ زیُٹھ۔ ابو بکر۔ گۄڈٕ کُس چھُ؟ دوٚیِم کُس چھُ؟ عمر فاروق۔ وۄنۍ روٗد عثمان غنی تہٕ علی المرتضیٰ۔ تِمن دِژٕکھ پننہِ کورِ۔ تِم چھِ نیٚچوِس بجا۔ دوٚپُکھ، نہ حظ، تیٚلہِ تھاوون ترٛیٚیِم حضرت علی۔ مےٚ دوٚپُکھ، نہ، قطعاً نہٕ۔ کیٛازِ؟ عثمان غنی تہِ چھُ نیٚچوِس بجا، زامتُر چھُنہ؟ حضرت علی تہِ چھُ نیٚچوِس بجا، زامتُر چھُنہ؟ عثمان غنیَس دِژٕکھ زٕ کورِ، ہُمِس دِژٕکھ اکھ کوٗر۔ ترٛیٚیِم کُس یی؟ ژوٗرِم کُس یی؟ سمجھ چھا یِوان؟ بہرحال، ابو بکر صدیق فرمووُکھ، صحابہ، تمام صحابہ صٲبن ہُنٛد حق وول مےٚ نکھٕ، مگر ابو بکر سُنٛد ہیوٚکُم نہٕ نکھٕ وٲلِتھ۔ أمۍ سُنٛد والہِ پروردگار پانے قیامتس منٛز نکھٕ۔ فرمووُکھ، صحابہ، تۄہہِ چھا پَے ابو بکر کُس چھُ، کُس حظ؟ فرمووُکھ، ییٚمہِ ساتہٕ جنتس منٛز یی، جنتس چھِ ٲٹھ دروازٕ، ٲٹھوَے دروازٕ آسن ابو بکرس کرٛٮ۪کہٕ دِوان۔ اکھ آسہِ دپان، ابو بکر، یپٲری وَل مےٚ کِنۍ اَژ اندر۔ بیٛاکھ آسہِ دپان، ابو بکر، یپٲری یِکھ مےٚ۔ فخر روزٮ۪کھ سانہِ کِنۍ اَژِ مےٚ کُس؟ ابو بکر رضی اللہ عنہ۔ ابو بکرس ییٖژ فضیلت نبی صٲبو بیان کٔرمٕژ، امہِ پتہٕ تہِ گژھِ خوف روزُن۔ باغس منٛز چھُ تشریف فرما۔ کتہِ؟ باغس منٛز۔ کھٔزٕر کُلِس سۭتۍ چھُ ڈوکہٕ دِتھ۔ ہیٚرِ کنہِ چھُ بُلبُل بِہِتھ کھٔزٕر لنجہِ پٮ۪ٹھ۔ تٔمۍ کھیوٚو کھٔزٕر رس أڑ رژھا، تور بیٚیِس لنجہِ۔ اَکہِ کھیٚیَن بیٚیہِ رژھا، تور بیٚیِس لنجہِ۔ اَکہِ لنجہِ چھُ وسان، بیٚیِس لنجہِ چھُ کھسان۔ یہِ چھُس تلہٕ کنہِ وٕچھان ابا بکر صدیق۔ فرمایس، ہا بلبلا، کوٗتاہ خۄش قسمت چھُکھ۔ وٕچھ، اَکہِ لنجہِ چھُکھ وسان، بیٚیِس لنجہِ چھُکھ کھسان۔ عٲش چھُکھ کران، کھٮ۪وان چٮ۪وان چھُکھ عٲش سان۔ مرکھ کُنہِ ساتہٕ میٚژ بنکھ، نہ چھُ حساب، نہ چھُ کتاب۔ کاش ابو بکر ژٕ بُلبُل آسُن۔ ہاے، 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 ہاے۔ بہٕ تہِ کرٕ ہا چٲنۍ پٲٹھۍ عٲش، بہٕ تہِ نیرٕ ہا ییٚمہِ دُنیا۔ میں بھی مٹی بن جاتا، اللہ کے سامنے حساب نہیں ہوتا۔ یہِ ٲس نبی صٲبو محنت کٕمن پٮ۪ٹھ کٔرمٕژ؟ دِلن پٮ۪ٹھ۔ یہِ اوس ییٚتہِ تقویٰ، یہِ ٲس پرہیزگٲری، یہِ اوس خوف۔ عمر فاروق رضی اللہ عنہ، صحابہٕ صٲب چھِنہ؟ نبی صٲب فرماوان، "30 كذابون يزعم أنه نبي وأنا خاتم النبيين لا نبي بعدي۔" فرمووُکھ، مےٚ پتہٕ یِن 30 اپزیرۍ، کذاب، دجال، تِم 30وے وننو أسۍ چھِو نبی۔ فرمووُکھ، تِم چھِو اپزیرۍ، تِم کیٛاہ چھِو؟ أنا خاتم النبيين، بہٕ چھُس ٲخری نبی۔ لا نبي بعدي، مےٚ پتہٕ یی نہٕ کانٛہہ ٲخری نبی۔ بہٕ چھُس ٲخری نبی، مےٚ پتہٕ یی نہٕ کانٛہہ ٲخری نبی۔ اکھ طبقہٕ چھُ، تِم چھِ نبی مانان أکِس کٲنِس اِنسانس۔ کس؟ کٲنِس اِنسانس۔ تِم دپان، سُہ حظ نبی، غلام احمد قادیانی۔ کیٛاہ حظ چھُ؟ نبی۔ یہِ چھِ تِم ونان، نعوذ باللہ من ذالک۔ سون ایمان کیٛاہ چھُ؟ ٲخری نبی کُس چھُ؟ نبی اکرم۔ دوٚپُکھ، سُہ حظ نبی۔ کیٛازِ حظ؟ دپان، تٔمِس میلے نبوت۔ اچھا، کِتھ کٲٹھۍ حظ میلیس نبوت؟ دپان، تٔمۍ کٔر اتباع نبی صٲبٕنۍ۔ کٔمۍ سٕنٛز؟ تٔمِس میلے نبی صٲبٕنۍ اتباع کٔرِتھ نبوت۔ کیٛاہ میلیس؟ اتباع کٔرِتھ۔ یِم بوٗزِو کینٛہہ علمی پوینٹ، پتہٕ پکہٕ بہٕ برونٛٹھ کُن بیٚیہِ۔ تٔمِس حظ میلے نبی صٲبٕنۍ اتباع کٔرِتھ کیٛاہ؟ أسۍ چھِ دپان، اگر نبی صٲبٕنۍ اتباع کٔرِتھ نبوت میلہِ، جنت میلہِ۔ تِم چھِ دپان، مرزا قادیانِس میلے نبوت کیٛاہ کٔرِتھ؟ کٔمۍ سٕنٛز؟ نبی صٲبٕنۍ۔ أسۍ چھِ دپان، اگر نبی صٲبٕنۍ اتباع کٔرِتھ نبوت میلہِ، نبی صٲبٕنۍ اتباع کٔرِتھ میلہِ جنت؟ میلہِ نا؟ جنت میلہِ کِنہٕ نہٕ؟ ہاں؟ أسۍ چھِ دپان، تِم چھِ دپان، آ میلے۔ ییٚلہِ نبوت میلہِ، جنت میلہِ نا؟ أسۍ چھِ دپان، ییٚلہِ نبی صٲبٕنۍ اتباع کٔرِتھ جنت میلہِ، بس أسۍ کرو نبی صٲبنہِ اتباع۔ کیٛاہ کرو؟ اَسہِ میلہِ تیٚلہِ تہِ جنت۔ روٗد تُہُنٛد سوال، سُہ چھُ مشکوک انسان۔ تٔمۍ سٕنٛدۍ اتباع کٔرِتھ میلیا جنت یا نہ میلیا؟ اَتھ چھا گارنٹی؟ دپان سُہ حظ نبی۔ وۄنۍ ییٚلہِ تِم اَسہِ پرٛژھن نبی کُس گوٚو، یاد گژھِ تھاوُن، اگر تۄہہِ مرزٲے کرِ سوال نبی کُس گوٚو، تٔمِس گژھِ دپُن نبی گوٚو سُہ، تٔمِس گژھِ دپُن گۄڈٕ وَن ژٕ امام الانبیاء کس ونان۔ تِم چھِ یہِ مانان کہِ امام الانبیاء چھُ محمد رسول اللہ۔ اچھا، نبی صٲبس سٲنِس کیٛازِ ونان امام الانبیاء؟ تٔمۍ چھِ کٔرمٕژ مسجد اقصیٰ ہس منٛز معراج چہِ رٲژ منٛز تمام نبیَن امامت۔ أسۍ چھِکھ دپان سون نبی چھا امام الانبیاء؟ دپان اہن حظ۔ أسۍ چھِکھ دپان أسۍ چھِنہٕ وۄنۍ نبی مانان سُہ، ییٚمۍ تمہِ ساتہٕ سٲنِس نبیَس پتہٕ مسجد اقصیٰ ہس منٛز نماز پٔر۔ وۄنۍ کٔرِو تُہۍ ثٲبت تتھ صفس منٛز اوسا مرزا قادیانی کِنہٕ نہٕ؟ اگر اوس، کٔرِو ثٲبت۔ اگر نہٕ اوس، تیٚلہِ اوس اَپزیور آلریڈی، تیٚلہِ چھُ۔ بہرحال، نبی صٲبن کیٛاہ فرموو؟ مےٚ پتہٕ یِن 30 اَپزیرۍ، تِم کیٛاہ وَنن؟ أسۍ چھِ نبی۔ فرمووُکھ، "انا خاتم النبیین"، بہٕ چھُس ٲخری نبی، "لا نبی بعدی"، مےٚ پتہٕ یی نہٕ کانٛہہ نبی۔ فرمووُکھ، ہاں، "لو کان بعدی نبی لکان عمر"، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہا، عمر ابن خطاب آسہِ ہا۔ کُس آسہِ ہا؟ عمر ابن خطاب آسہِ ہا۔ فرمووُکھ، صحابہ، ییٚمہِ وقتہٕ عمر چھُنہ نیران، شیطان وہ راستہ چھوڑ دیتا ہے۔ بلکہ اکہِ ساتہٕ چھِ حضرت عائشہ صدیقہ رضی اللہ عنہا پننِس گرس اندر یِتھ کٲٹھۍ دستہِ مبارک تھٲیِتھ شُرٮ۪ن وٕچھان تماش، اورُن تشریف عمر فاروق، ٹھیٖک؟ تماشہِ چھِ وٕچھان، اتھ اثناہس منٛز آے اورٕ رسول اکرم صلی اللہ علیہ وسلم۔ تِمو تھوٚو پنُن دستہِ مبارک عائشہ صدیقہ پٮ۪ٹھ، لوگ وۄنۍ چھُ وٕچھان شُرٮ۪ن کُن تماش نبی صٲب تہٕ وۄنۍ چھُ وٕچھان عائشہ صدیقہ تہٕ، یعنی دۄنوَے بٲژ چھِ کٕمن وٕچھان تماش؟ شُرٮ۪ن۔ أتھۍ اثناہس منٛز اوٚن اورٕ تشریف عمر فاروق۔ عمر فاروق یُتھُے تشریف اوٚن، شُرٮ۪ن گٔے دعوت۔ تِم ژٔلۍ، سٲری ووٚن عمر، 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 عمر تہٕ پکھ گٔے۔ اکھ اوس عمر فاروق سُنٛد روب، بیٚیہِ اوس شرمِ حیا تہٕ برونٛٹھ اوس نا۔ یِمن پرٛانٮ۪ن آسہِ پَے۔ برونٛٹھ ٲسۍ ٹیٖچر یِوان، أزِکۍ سمجھن نہٕ ویسے یہِ کینٛہہ۔ برونٛٹھ ٲسۍ ٹیٖچر اوس یِوان، پتہٕ ٲسۍ بیٚہوان شُرۍ کُٹھٮ۪ن تَل، ٲسۍ نا بیٚہوان؟ کُلٮ۪ن ژھاے ٲسۍ بیٚہوان۔ وۄنۍ ما روٗد سُہ شرمِ حیا؟ آز ییٚلہِ لنچ بریک گژھان چھِ، ٹیٖچر ژھٕنان بٔتۍ ٲسس منٛز۔ کیٛاہ ژھٕنان؟ سٹوڈنٹ چھُ لایٹر ہٮ۪تھ کران ٹیٖچر۔ چھا؟ برونٛٹھ اوس مول کچنس منٛز اژان، پتہٕ اوس أمِس خٲطرٕ جگہ الگ، کٹہٕ بستہٕ اوس آسان ترٲوِتھ أمِس خٲطرٕ۔ پتہٕ اوس مول تہٕ تُکُن اوس نہٕ کانٛہہ زنان موٚڑ وۄڑان، نہ شُر کانٛہہ۔ آز چھُ مول آسان جٔجیٖر پھوٚکناوان، شُرۍ چھِ آسان تٮ۪نٛگُل تٮ۪نٛگُل، تمٲکۍ رژھا۔ یہِ تہِ چھِ اکھ تبٲہی۔ اساتذہ صاحبانن چھُس بہٕ ونان، شُرۍ چھِ تۄہہِ نِش امانت، تُہۍ چھِو رہبر۔ سٲری اُستاد چھِنہٕ ہِوی، أڑۍ چھِ رہبر مرشد۔ اساتذہ صاحبان، کورِ چھِ تۄہہِ نِش امانت، گوٚبٕرۍ چھِ تۄہہِ نِش امانت۔ یِمن ہٲیِو صحیح ٹریک۔ اتھ چھُ رٲضی پروردگار، اتھ چھُ رٲضی رسول اکرم صلی اللہ علیہ وسلم۔ یِمن ہٲیِو رۄب سٕنٛز وتھ۔ اور مٲلِس ماجہِ چھُس بہٕ ونان، پننٮ۪ن اولادن، یِہنٛز جوٲنی چھِ تۄہہِ نِش امانت، یِمن مہ دِیِو غلط تربیت، یِم مہ نیٖہُکھ غلط ٹریکس کُن کینٛہہ۔ بہرحال، عمر فاروق اوٚن تشریف، تۄہہِ چھا ذہن ییٚتی؟ عمر فاروق اوٚن تشریف، شُرۍ ژٔلۍ۔ عائشہ صدیقہ ژوٚل اَسُن نیٖرِتھ۔ نبی صٲبس تہِ ژٔج مسکراہٹ نیٖرِتھ۔ فرموون، عائشہ، ژٕ کیٛازِ اوسُتھ؟ عرض کوٚرُن، یا رسول اللہ، تُہۍ چھِو نہ حظ وٕچھان عمر فاروق سُنٛد کوٗتاہ خوف چھُ یِمن شُرٮ۪ن؟ نہ۔